مولانا ومولى الثقلين، محبوب رب المشرقين والمغربين، سيدنا ونبينا وشفيع ذنوبنا مولانا أبي القاسم مصطفى محمد. اللهم صل على محمد وآل محمد. وعلى أهل بيته الطيبين الطاهرين المعصومين المظلومين ولعنة الله على أعدائهم أجمعين، من هذا إلى قيامنا يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. أما بعد، فقد قال سبحانه وتعالى في محكم الكتاب والقرآن الكريم، وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم. صلوات على محمد. اللهم صل على محمد وآل محمد. پننہِ صحت و سلامتی خٲطرٕ، رہبر معظم سٕنٛز صحت و سلامتی خٲطرٕ پٔرِو بآوازِ بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد. حمد و ثنا تس پروردگار عالمس کُن، یُس پوٗرٕ کائنات چلاون وول چھُ، ییٚمۍ ییٚمہِ کائناتُک، یہِ زٔمیٖنُک فرش بِچھوو، آسمانُک شامیان لگوو۔ اولاً اگر تۄہہِ یاد آسہِ، گُذشتہ مجلس یۄس اَسہِ پریو، یتھ منٛز پروردگار عالم قرآن مجیدس منٛز ارشاد اوس فرماوان، بسم الله الرحمن الرحيم، يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا۔ گُذشتہ مجلس منٛز کرے اَسہِ کینٛہہ کتھٕ بیان، یِم اتھ ضمنس منٛز آسہِ کہِ انسان کِتھ پٲٹھۍ ہیٚکہِ سُہ زندگی گُزٲرِتھ یُس قرآن کِس ضمنس منٛز آسہِ، سُہ زندگی گُزٲرِتھ یتھ منٛز قوانین پروردگار عالم آسن، یتھ منٛز قوانین اہل بیت علیہم السلام آسن۔ تہٕ سُے چھُ سُہ زندگی یۄس انسان سٕنٛز، سُہ زندگی یۄس راہ نجات آسہِ انسانس خٲطرٕ۔ تہٕ تٔتھۍ زندگی ضمنن ییٚلہِ انسان پکہِ، تیٚلے ہیٚکہِ سُہ راہ نجات لٔبِتھ۔ تہٕ انشاءاللہ آز یۄس مےٚ آیت تۄہہِ برونٛٹھ کنہِ بیان کٔر، بسم الله الرحمن الرحيم، إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم، کہِ پروردگار عالم نسا چھنہٕ تیٖتِس کالس کُنہِ تہِ قومٕکۍ حالات بدلاوان، ییٖتِس کالس نہٕ سُہ قوم پانہٕ یژھِ کہِ أسۍ گژھو بدلہٕ۔ یعنی، حتى يغيروا ما بأنفسهم۔ ییٖتِس کالس نہٕ یہِ قوم پانہٕ یژھِ تبدیٖل گژھُن، ییٖتِس کالس نہٕ یہِ قوم پانہٕ یژھِ کہِ اَسہِ منٛز گژھِ چینج یِنۍ، ییٖتِس کالس نہٕ یہِ قوم پانہٕ یژھِ کہِ تغیر گژھِ اَسہِ منٛز یُن، تیٖتِس کالس ہیٚکہِ نہٕ پروردگار عالم یِہٕنٛز حالت چینج کٔرِتھ۔ اتھ ضمنس منٛز کرو کینٛہہ کتھٕ، یِم سانہِ خٲطرٕ مشعلِ راہ آسن، یِمن کتھن پٮ۪ٹھ انشاءاللہ أسۍ عمل کرو، انشاءاللہ راہ نجات لبو۔ اکھ اسلٲمی زندگی گُزارنہٕ خٲطرٕ، اکھ تِژھ زندگی گُزارنہٕ خٲطرٕ یۄس قرآن کِس سایس منٛز انسان گُزارِ، تمیُک اکھ نموٗنہٕ چھِ پروردگار عالمن اتھ آیتہِ منٛز بیان کوٚرمُت، یتھ منٛز پروردگار عالم ارشاد چھِ فرماوان کہ ان اللہ لا یغیر ما بقوم حتی یغیروا ما بانفسہم۔ ییٖتِس کالس نہٕ یہِ قوم پانہٕ یژھِ، تیٖتِس کالس ہیٚکہِ نہٕ پروردگار عالم تبدیلی کٔرِتھ کِہیٖنۍ۔ تٲریٖخُک مطالعہ اگر أسۍ کرو، امہِ قومٕکۍ حالات یا امہِ قومُک تقدیٖر یُس آسان چھِ، یہِ چھِ یِم انسان پانہٕ خود معین کران کہِ سٲنۍ حالات کِتھۍ گژھن آسٕنۍ۔ یہِ انسان خود یژھان، یہِ قوم خود یژھان کہِ اگر سٲنۍ حالات بہتر گژھن آسٕنۍ، اسہِ کٕم اقدامات پزن کرٕنۍ۔ اگر نہٕ اسہِ تِم اقدامات کٔرۍ، تیٚلہِ گژھن سٲنۍ حالات دۄہ کھۄتہٕ دۄہ بدتر۔ تہٕ أتھۍ آیتہٕ کِس ضمنس منٛز چھِ اکھ، حدیثن منٛز چھِ یِوان کہِ یُس اکھ جوان چھِ آسان قومُک، امہِ قومٕچ راہ نجات یا امہِ قومٕچ حیات چھِ أمِس جوان سٕنٛدٮ۪ن اتھن منٛز آسان۔ یعنی ییٖتِس کالس نہٕ امہِ قومُک یہِ جوان بیدار گژھِ، تیٖتِس کالس ہیٚکہِ نہٕ یہِ قوم بیدار گٔژھِتھ۔ ییٖتِس کالس نہٕ امہِ قوم کِس أمِس جوانس شعوٗر آسہِ، بصیرت آسہِ، تفکر آسن کوٚرمُت، تدبر آسن کٔرِتھ، تیٖتِس کالس ہیٚکہِ نہٕ یہِ قوم برونٛٹھ کُن پٔکِتھ۔ کیازِ؟ امہِ قومٕچ یۄس لگام چھِ، امہِ قومٕچ یۄس لاکم چھِ، سُہ چھِ أمسٕے جوان سٕنٛدٮ۪ن اتھن منٛز۔ اگر یہِ انسان یژھِ، اگر یہِ جوان یژھِ کہِ یُس یہِ أمۍ سُنٛد قوم چھُ، یُس یہِ أمۍ سُنٛد محلہٕ چھُ، کہِ یہِ گژھِ صحیح راہ نجاتس پٮ۪ٹھ پکُن یا صحیح راہ نجات لبُن یا تتھ أکِس وتہِ پٮ۪ٹھ پکُن یۄس قرآنٕچ وتھ آسہِ یا تتھ أکِس وتہِ پٮ۪ٹھ پکُن یۄس اہل بیت علیہم السلامن ہٕنٛز وتھ آسہِ۔ تیٚلہِ چھِ أمِس جوانس پٮ۪ٹھ فرض سپدان، تیٚلہِ چھِ أمِس جوانس پٮ۪ٹھ وٲجِب سپدان یہِ کہِ یہِ کرِ تِمہٕ کامہِ یِم پروردگار عالمن أمِس پٮ۪ٹھ فرض آسن کٔرمٕژ۔ لذا یہِ جوان یُس اتھ قومس منٛز پروان چھِ چڑھان، یہِ جوان یُس اتھ قومس منٛز وٕنکیٚس چھِ، أمۍ سٕنٛدٮ۪ن اتھن منٛز چھِ تقدیٖر امہِ قومُک۔ أمِس چھِ تِم اقدامات کرٕنۍ یِم أمِس خٲطرٕ مثبت آسن تہٕ أمۍ سٕنٛدِس قومس خٲطرٕ تہِ مثبت آسن۔ تِم اقدامات پزن نہٕ تٔمِس کرٕنۍ یِم أمِس خٲطرٕ تہِ منفی آسن، نیگیٹو آسن تہٕ امہِ قوم خٲطرٕ تہِ نیگیٹو بنن یا آسن۔ لذا أمِس جوان سٕنٛز ذمہ دٲری چھِ واریاہ۔ أمِس جوانس گژھِ گۄڈٕ پانہٕ پتہ آسٕنۍ کہِ قرآن کیٛاہ چھُ۔ أمِس جوانس گژھِ گۄڈٕ پانہٕ پتہ آسٕنۍ کہِ قرآنس منٛز کٕم احکامات چھِکھ میانہِ خٲطرٕ بیان کٔرمٕتۍ۔ أمِس جوانس گۄڈٕ گژھِ پانہٕ پتہ آسُن کہِ احادیثن منٛز کٕم وتہٕ چھِ تِم میانہِ خٲطرٕ بیان آمژٕ کرنہٕ، یِمو وتو ذٔریعہٕ بہٕ راہ نجاتس پٮ۪ٹھ ہیٚکہِ وٲتِتھ۔ أمِس جوانس گژھِ یہِ پتہ آسٕنۍ کہِ امام حسین علیہ السلامن اگر کربلا بپا کوٚر، سُہ کیازِ کوٚر تٔمۍ بپا؟ أمِس جوانس گژھِ یہِ ذمہ دٲری آسٕنۍ، أمِس جوانس گژھِ اتھ ذمہ دٲری پٮ۪ٹھ نگاہ آسٕنۍ کہِ امام حسین علیہ السلامن اگر مدینہٕ ترٛوو، ترٛووُن کیازِ؟ آز چھُ اکھ ٹرینڈ اسہِ برونٛٹھ کَنہِ۔ چھَنہٕ حظ؟ ٹرینڈ چھِ، جنڈ چھِ أسۍ کھالان، جنڈ چھِ کھالٕنۍ ضروٗری، محرمُک اظہار چھِ کرُن ضروٗری، چھَنہٕ حظ؟ گرن پٮ۪ٹھ کھالٕنۍ، نیٚبرٕ کھالٕنۍ، فلیگ سرمنی چھِ وۄنۍ یِوان کرنہٕ۔ پروردگار عالم دِیِن مزید توفیقات یِم کامہِ کرنُک اسہِ سان، انشاءاللہ۔ مگر یتھ جنڈس پٮ۪ٹھ لیکھِتھ چھِ آسان، أمۍ جوانن چھا زانٛہہ یہِ سوٗنٛچمُت، یہِ اتھ جنڈس پٮ۪ٹھ لیکھِتھ چھِ، یہِ چھا مےٚ زانٛہہ دِلس منٛز تھوٚومُت کِنہٕ نہ؟ یہِ اتھ جنڈس پٮ۪ٹھ لیکھِتھ چھِ، زانٛہہ چھا مےٚ اتھ جنڈس پٮ۪ٹھ یہِ لیکھِتھ چھِ، امام حسین علیہ السلام سُنٛد یُس یہِ قول اتھ پٮ۪ٹھ لیکھِتھ چھِ، اتھ پٮ۪ٹھ چھا مےٚ زانٛہہ عمل کٔرمٕژ کِنہٕ؟ اگر نہٕ أمۍ جوانن اتھ قولس پٮ۪ٹھ عمل آسہِ کٔرمٕژ، پتہٕ تُلہِ یِہوٚے یہِ جنڈ تہٕ کھولُن۔ بہٕ چھُس ونان کہِ أمۍ کٔر تِمن ظٲلمن کھۄتہٕ بُرٕ کٲم، یِم کربلاہس منٛز امام حسین علیہ السلامس خلاف ٲسۍ لڑان۔ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ شہید مرتضیٰ مطہری علیہ رحمہ فرماوان چھِ کہِ حسین علیہ السلام اوس آز برونٛٹھ 1400 ؤری تہِ غریب، آز تہِ چھُ سُہ غریب۔ تِتھے پٲٹھۍ یِتھ پٲٹھۍ اکھ شٲعر فرماوان چھِ، مےٚ چھُ تۄہہِ برونٛٹھ کنہِ بیان کوٚرمُت یہِ شعر کہ مولا کے تو دشمن تھے، حافظ تھے، نمازی تھے، تم کیسے حسینی ہو جو دین سے غافل ہو؟ یہ کہہ کے رضا شاید شہ موڑ لے منہ اپنا، وہ جسم کے قاتل تھے، تم روح کے قاتل ہو۔ ژےٚ تُلُتھ یہِ جنڈٕ، ژےٚ تُلُتھ یہِ حسین سُنٛد کۄل، یہِ کوٚرُتھ ژےٚ چسپان۔ ژےٚ کیٛازِ کٔرٕتھ نہٕ اَتھ کُن نظر، یُس یہِ امام حسین علیہ السلامن یہِ کۄل ووٚنمُت چھُ، یُس یہِ امام حسین علیہ السلامن یہِ وَتھ ؤنمٕژ چھِ؟ یہِ ہا چھِ اولن تٔمۍ گۄڈٕ میانہِ خٲطرٕ بیان کٔرمٕژ، پتہٕ چھَن باقین خٲطرٕ بیان کٔرمٕژ۔ تِتھے پٲٹھۍ یِتھ پٲٹھۍ امیر المؤمنین علی ابن ابی طالب علیہ السلام نہج البلاغہ منٛز ارشاد چھِ فرماوان کہ کیف یصلح غیرہ من لم یصلح نفسہ، سُہ انسان کِتھ پٲٹھۍ ہیٚکہِ بیٚکِس انسان سٕنٛز اصلاح کٔرِتھ ییٚمۍ نہٕ از خۄد پنٕنۍ گۄڈٕ اصلاح آسہِ کٔرمٕژ۔ یہِ جوان، یہِ گژھِ بیدار آسُن۔ تِتھے پٲٹھۍ گژھِ یہِ جوان بیدار آسُن، یِتھ پٲٹھۍ أسۍ وٕچھان چھِ کہِ سپر پاور مُلک تھٲیِکھ پننٮ۪ن قدمن منٛز وٕنکیٚس۔ تِم جوان، سُہ جوان چھُ بنُن اَسہِ۔ اَسہِ چھُنہٕ سُہ جوان بنُن کینٛہہ یُس پننِس پانس صرف بسیجی لیکھِ۔ بسیجی لیکھنہٕ سۭتۍ چھُنہٕ اکھ انسان انقلٲبی بنان۔ بسیجی لیکھنہٕ سۭتۍ چھُنہٕ اکھ جوان انقلٲبی بنان، بلکہِ تٔمۍ سُنٛد عمل، تٔمۍ سُنٛد کردار، تٔمۍ سٕنٛز کریکٹر گژھِ یُتھ آسُن کہِ بیٛاکھ انسان گژھِ از خۄد پانہٕ وَنُن کہِ یہِ چھُ بسیجی انسان۔ امام خمینیَن فرموو نہٕ أمِس جوانس خٲطرٕ بسیجی انسان کہِ 70 ؤری یُس از بُزرگ عبادت کرِ، تٔمۍ سٕنٛدِ کھۄتہٕ بہتر چھِ أمِس جوان سٕنٛز اکھ دۄہ یا اکھ راتھ، یُس یہِ بسیجی جوان چھِ۔ مگر یہِ چھُنہٕ یہِ سون بسیجی جوان، ییٚمۍ فقط اور فقط یہِ جنڈٕ تُل تہٕ یہِ کھولُن، ییٚمۍ فقط اور فقط فلیگ سرمنی منو۔ حسین علیہ السلام سُنٛد پیغام تھووُن نہٕ حقیقی یاد۔ أمۍ جوانن اگر حسین علیہ السلام سُنٛد حقیقی پیغام یاد آسہِ ہا تھوٚومُت، أمۍ جوانن اگر یہِ بیدار جوان آسہِ ہا، اگر أمِس شعوٗر آسہِ ہا أمِس جوانس، تیٚلہِ کرِ ہا یہِ اَتھ آیتہِ پٮ۪ٹھ عمل، یۄس پروردگار عالمن قرآن مجیدس منٛز ارشاد چھِ فرمٲومٕژ کہِ بسم اللہ الرحمن الرحیم، ان اللہ لا یغیر ما بقوم حتی یغیروا ما بانفسہم۔ تیٖتِس کالس بدلٲوِ نہٕ پروردگار عالم امہِ قومٕکۍ حالات، ییٖتِس کالس نہٕ یِم از خۄد پانہٕ یژھن کہِ أسۍ گژھو چینج۔ اللهم صل على محمد وآل محمد۔ عزادٲری ہُنٛد مُخٲلِف چھَنہٕ ییٚتہِ کٕہٕنۍ۔ سٲنۍ جان قۄربان عزادٲری پٮ۪ٹھ۔ فلیگن ہُنٛد دُشمن چھَنہٕ ییٚتہِ کٕہٕنۍ۔ أسۍ تہِ چھِ کھالان، انشاءاللہ روزو تہِ کھالان۔ دپان بہتریٖن موعظہ یُس چھُ، بہتریٖن دعوت دِنٕچ یُس اکھ انداز چھُ، سُہ چھُ یہِ کہِ زبٲنۍ سۭتۍ چھَنہٕ اِنسان سُنٛد تیوٗت اثر گژھان، یوٗتاہ تٔمۍ سٕنٛدِ عملہِ سۭتۍ، کردار سۭتۍ، کریکٹر سۭتۍ اثر چھُ گژھان۔ ییٚلہِ بہٕ وٕچھِ کہِ اکھ اِنسان چھُ پانہٕ یہِ خۄد یہِ کٲم کران، تیٚلے گژھِ مےٚ اثر۔ ییٚلہِ مےٚ اکھ اِنسان وٕچھ، راتھ اوس تٔمۍ کٲنٛسہِ ہُنٛد حق کھیوٚمُت، صُبحَس تُلہِ سُے امام حسین علیہ السلام سُنٛد تیُتھ کانٛہہ قول، یَتھ منٛز حقُک بیان آسہِ ہا کوٚرمُت، بہٕ کِتھ پٲٹھۍ وَنہٕ کہِ یہِ اِنسان چھِ انقلٲبی؟ یا بہٕ کِتھ پٲٹھۍ وَنہٕ یہِ جوان چھِ بیدار؟ سُہ اکھ جوان یُس بارہا متعدد مرتبہٕ انقلاب پران تہِ چھِ، یِم شہدا اَسہِ برونٛٹھ کنہِ نیران تہِ چھِ، تِمن ہٕنٛز بایوگرافی تہِ پران، تِہنٛز ہسٹری تہِ پران، مگر تِہنٛز ہسٹری پرنہٕ پتہٕ چھنہٕ سۄ اپناوان کِہیٖنۍ۔ فقط اور فقط چھِ اَسہِ دیٖن اَتھ منٛز، یِمن حدوٗدن منٛز معین کوٚرمُت کہِ یِم جوان، یِم شہدا اَسہِ برونٛٹھ کنہِ نیران چھِ، یِمن شہداہن ہٕنٛدۍ فوٹو چھِ أسۍ تُلان، یِم چھِ أسۍ کُنہِ جایہِ چسپاں کران۔ یِمن شہداہن ہٕنٛدۍ فوٹو چھِ أسۍ تُلان، یِم چھِ کُنہِ جایہِ بٲگراوان أسۍ۔ شہداہن ہٕنٛدۍ فوٹوَن ہُنٛد مُنکِر چھُنہٕ کٕہٕنۍ، مگر أمِس جوانس گژھِ یہِ بصیرت آسٕنۍ، یہِ آگٲہی گژھِ أمِس جوانس آسٕنۍ کہِ بیٚیہِ اَکہِ پھِرِ گژھِ نہٕ کربلا بپا گژھُن کِہیٖنۍ۔ کربلا گوٚو بپا اَمے موٗجوٗب۔ خرافات ٲسۍ لوٗکن منٛز، بدعات ٲسۍ لوٗکن منٛز آمٕتۍ عام کرنہٕ۔ حرام اوس حلال آمُت کرنہٕ، حرام اوس حلال آمُت کرنہٕ۔ اَمے موٗجوٗب پیٚو امام حسین علیہ السلامس نیرُن۔ تہٕ ییٚلہِ وۄنۍ یہِ جوان پانہٕ تِم کامہِ دی نہٕ انجام، یِم پروردگار عالمن أمِس پٮ۪ٹھ فرض آسہِ کٔرمٕژ، یہِ جوان ہیٚکہِ نہٕ تیٚلہِ نیٖرِتھ، یہِ ہیٚکہِ نہٕ کٕہٕنۍ تہِ سُہ کٲم انجام دِتھ، یۄس پروردگار عالمن أمِس خٲطرٕ بیان چھِ کٔرمٕژ۔ کیازِ یہِ چھُنہٕ گۄڈٕ پانہٕ اتھ پٮ۪ٹھ عمل درآمد کِہیٖنۍ۔ امیر المؤمنین علی ابن ابی طالب علیہ السلام سُنٛد سُہ قول کہ ان اللہ لا یغیر ما بقوم، قرآن مجیدُک ارشاد، ان اللہ لا یغیر ما بقوم حتی یغیروا ما بانفسہم۔ یا امیر المؤمنین علی ابن ابی طالب علیہ السلام سُنٛد سُہ قول کہ کیف یصلح غیرہ من لم یصلح نفسہ۔ یُس یہِ جوان چھُ آسان، أسۍ آے نہ حض، محرم چھِ چینج گژھنُک رٮ۪تھ، محرم چھِ پنُن پان بدلاونُک رٮ۪تھ۔ اگر محرمس منٛز أسۍ یتھ فرشِ اضحیٰ پٮ۪ٹھ آے، فرشِ اضحیٰ پٮ۪ٹھ آے، بیٖٹھۍ، گٲنٛٹس بوٗز مجلس، أڑِس گٲنٛٹس بوٗز مرثی، مگر تمہِ پتہٕ درٛاے أسۍ ییٚتہِ، اسہِ گٔے نہٕ چینج کِہیٖنۍ، یہِ سٲنۍ عزادٲری چھنہٕ قبوٗل۔ اگر أسۍ یتھ فرشِ اضحیٰ پٮ۪ٹھ آے، اسہِ اوس دِلس منٛز کٲنٛسہِ ہُنٛد حسد، اسہِ اوس دِلس منٛز کٲنٛسہِ ہُنٛد بغض، اسہِ نِش اوس کٲنٛسہِ ہُنٛد حق، پتہٕ درٛاے أسۍ ییٚمہِ فرشِ اضحیٰ نِش تہٕ تمہِ پتہٕ سُدھرے نہٕ أسۍ، اسہِ دیُت نہٕ تٔمۍ سُنٛد حق، اسہِ زون نہٕ حق کیٛاہ چھُ تہٕ بٲطل کیٛاہ چھُ۔ اتھ صوٗرتس منٛز چھنہٕ یہِ سٲنۍ یہِ عزادٲری قبوٗل کِہیٖنۍ۔ نہ چھُ میون فرماوُن قبوٗل، نہ چھُ میون بیان کرُن قبوٗل، نہ چھُ تُہُنٛد بوزُن قبوٗل۔ یُس یہِ جوان چھُ، أمۍ سٕنٛز ذمہ دٲری چھِ واریاہ۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم، صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، دپان، روزِ محشر یِن انسانس ژور سوال ضروٗر کرنہٕ۔ کٔژ حض سوال؟ ژور سوال یِن انسانس ضروٗر۔ گۄڈٕنیُک سوال آسہِ تٔمِس خٲطرٕ، ژٕ وَن تہٕ حض، یۄس ژےٚ یہِ زندگی یَتھ دُنیاہَس منٛز گُزٲرٕتھ، چاہے 20 ؤری، 25 ؤری، 30 ؤری، 50 ؤری، پروردگار عالم کٔرِنو طوٗلِ عمر عطا۔ یِم ژےٚ یِم 50 ؤری یَتھ دُنیاہَس منٛز گُزٲرِتھ، تَلہٕ حض ژٕ وَن مےٚ، یِم کَتَتھ گُزٲرِتھ ژےٚ؟ کَتھ وَتہِ منٛز گُزٲرِتھ ژےٚ؟ تٔتی گژھِ بیٛاکھ اَکھ سوال۔ آ، زندگی منٛز اوسُے ژےٚ اَکھ خاص حصہٕ اَسہِ عطا کوٚرمُت۔ اکھ خاص حصہٕ اوسُے ژےٚ اَسہِ عطا کوٚرمُت، یتھ جوٲنی ٲسۍ ونان۔ یتھ جوٲنی ٲسۍ ونان، ژٕ وَن تہٕ سُہ زندگی ہٕنٛز جوٲنی ہُنٛد وقت، یِم ژےٚ 10 ؤری یا 15 ؤری اَسہِ عطا کٔری، یِم ژٕ وَن ژٕ، یِم کتتھ کٔرِتھ ژےٚ صرف؟ یِم کتھ وتہِ منٛز کٔرِتھ ژےٚ صرف؟ یِم کتھ کامہِ خٲطرٕ کٔرِتھ ژےٚ صرف؟ یِم کٔرِتھا پروردگار عالمہٕ سٕنٛزِ رضا خٲطرٕ صرف، کِنہٕ یِم کٔرِتھ نہٕ پروردگار عالمہٕ سٕنٛزِ رضا خٲطرٕ صرف؟ أکِس انسان سٕنٛز پرٛٮ۪تھ اکھ کٲم گژھِ آسٕنۍ پروردگار عالمہٕ سٕنٛز رضا حٲصِل کرنہٕ خٲطرٕ۔ لہذا دوٚیِم سوال یی أمِس کرنہٕ کہِ یُس ژےٚ جوٲنی یا نوجوٲنی یتھ دُنیاہس منٛز گُزٲرٕتھ، یہِ کتتھ کٔرٕتھ ژےٚ صرف؟ ترٛیٚیِم چیٖز یُس واریاہ امپارٹنٹ چھُ أمِس انسانس خٲطرٕ، سُہ چھُ یہِ کہِ مال کمہِ وتہِ نِش کوٚرُتھ حٲصِل؟ فقط حٲصِل کرُن نہٕ کینٛہہ، بلکہِ امہِ پتہٕ وَن اَسہِ کہِ یہِ کتتھ کوٚرُتھ صرف ژےٚ؟ ژےٚ کوٚرُتھ حلال وتہِ نِش حٲصِل۔ ژےٚ آے اطمینان، ژٕ گوٚوکھ اطمینان بخش کہِ مےٚ کوٚر تمہِ اکہِ وتہِ نِش یہِ پنُن رزق حٲصِل یُس حلال اوس۔ امہِ پتہٕ ہٮ۪ککھ نہٕ ژٕ یہِ امیُک تصرف تِژھِ جایہِ کٔرِتھ یۄس حرام کٲم آسہِ۔ یا کلوا واشربوا ولا تسرفوا۔ پروردگار عالم قرآن مجیدس منٛز ارشاد فرماوان، کھیٚیِو چیٚیِو، مگر اسراف مہٕ کٔرِو کِہیٖنۍ۔ أمۍ انسانن کٔر یہِ روزی، یُس یہِ رزق أمۍ سُنٛد چھُ، یہِ کٔرٕن حلال وتہِ نِش حٲصِل، مگر حلال وتہِ پٮ۪ٹھ کٔرٕن نہٕ صرف کِہیٖنۍ۔ أمۍ سُنٛد یہِ کماوُن تہِ چھُ وۄنۍ حرام سپدان، یہِ روزِ نہٕ حلال وۄنۍ۔ لذا یہِ کمہِ وتہِ نِش کٔرٕتھ حٲصِل؟ اگر حلال وتہِ نِش کٔرٕتھ حٲصِل، تیٚلہِ چھِ حلال وتہِ پٮ۪ٹھ یہِ خرٕچ تہِ کرٕنۍ۔ زیادٕ امپارٹنٹ چھُ یہِ، حلال وتہِ نِش چھِ أسۍ حٲصِل کران، مگر پتہٕ چھِنہٕ أسۍ ہٮ۪کان حلال وتہِ پٮ۪ٹھ یہِ خرٕچ کٔرِتھ۔ امپارٹنٹ چھُ یہِ کہِ حلال وتہِ پٮ۪ٹھ چھِ یہِ خرٕچ کرٕنۍ، تیٚلہِ ہٮ۪کو مٲنِتھ کہِ ژٕ پوٚکُکھ اسلام چہِ وتہِ پٮ۪ٹھ۔ تیٚلہِ ہٮ۪کو مٲنِتھ ژٕ پوٚکُکھ امیر المؤمنین علی ابن ابی طالب علیہ السلام سٕنٛزِ وتہِ پٮ۪ٹھ۔ تہٕ ژوٗرِم سوال یی تتہِ کرنہٕ، اہل بیت علیہم السلامو یِم فرمودات تۄہہِ خٲطرٕ تھٲومٕتۍ ٲسۍ، تِمن پٮ۪ٹھ کٔرتھا عمل کِنہٕ کِہیٖنۍ؟ اہل بیت علیہم السلامو یِم وتہٕ آسے ہاومژٕ، تِمن پٮ۪ٹھ کٔرتھا عمل کِنہٕ کِہیٖنۍ؟ اگر کُنہِ جایہِ وٕچھُکھ کہِ حلالس ٲسۍ حرام کران، حرامس ٲسۍ حلال کران، ژےٚ تُج تھا تتھ پٮ۪ٹھ آواز کِنہٕ کِہیٖنۍ تُجِتھ ناو از؟ کِنہٕ فقط اوسُکھ لفظن ہُنٛد غٲزی، عملہِ ہُنٛد غٲزی اوسُکھ نہٕ؟ انسان گژھِ گۄڈٕ عملہِ ہُنٛد غٲزی بنُن، پتہٕ گژھِ لفظن ہُنٛد غٲزی بنُن۔ کتھ کرِ انسان واریاہ، گٲنٛٹس، 2 گٲنٛٹن، 3 گٲنٛٹن۔ عمل چھِ تتھ پٮ۪ٹھ کرٕنۍ، یہِ چھُ امپارٹنٹ أمِس انسانس خٲطرٕ۔ عاشورُک پیغام تہِ چھُ یِہوٚے کہِ حق بٲطل اگر کُنہِ جایہِ، اگر بٲطل کُنہِ جایہِ حقس پٮ۪ٹھ غٲلب آو، تتٮ۪تھ تُلِو تُہۍ آواز۔ کِتھ پٲٹھۍ آو بٲطل حقس پٮ۪ٹھ غٲلب؟ اتتھ چھِ أمِس انسانس آواز تُلٕنۍ۔ یِتھ پٲٹھۍ اکھ مشہوٗر واقعہ چھُ اَسہِ میلان، عاشورُک پیغام چھُ یِہوٚے، کربلہُک پیغام چھُ یِہوٚے۔ علامہ نقن نقوی ناو آسیو تۄہہِ بوٗزمُت، علیہ الرحمہ۔ بوٚڑ بار ناو اکھ چھُ ہندوستانس منٛز، نقن صاحب یتھ أسۍ ونان چھِ، نقن صاحب یِمن أسۍ ونان چھِ۔ پننہِ وقتٕکۍ مرجع، آیت اللہ روٗدمٕتۍ پننہِ وقتٕکۍ۔ مگر لوٗکو ہیٚژ نہٕ تِہنٛز قدر کٔرِتھ کِہیٖنۍ۔ تِم ٲسۍ أکِس سیمینارس منٛز۔ ییٚلہِ أکِس سیمینارس منٛز وٲتۍ تِم، تتھ اوس سیمینارس یُس موضوع اوس، تتھ اوس سیمینارس موضوع، اگر کربلا نہ ہوتی تو کیا ہوتا؟ کربلا نہ ہوتی تو کیا ہوتا؟ اتھ منٛز ٲسۍ خطبا واریاہ، دپان ٲخرس منٛز بچے صرف 10 منٹ بچے، 10 کِنہٕ 5 منٹ بچے۔ وۄنۍ چھِ نقن صٲبس وۄتھُن۔ نقن صٲبس ووٚن یُس یہِ صاحبِ مجلس اوس، دوٚپنس، مولانا، معذرت چھُس یژھان، یِم باقٕے خطبا ٲسۍ، یِمو نیوٗ ٹایم زیادٕ، لہذا تُہنٛدِ خٲطرٕ چھِ 5 منٹ، مگر 5 منٹن منٛز چھُو تۄہہِ موضوع بیان کرُن کہِ کربلا نہ ہوتی تو کیا ہوتا۔ اکھ موضوع چھُ أکِس انسانس، أکِس خطیبس 5 منٹن منٛز بیان کرُن کہِ اگر نہٕ کربلا بپا گژھِ ہا، تیٚلہِ کیٛاہ گژھِ ہا دُنیاہس منٛز؟ دوٚپنس، 5 منٹن منٛز نہٕ کینٛہہ، بلکہِ 1 منٹس منٛز کرٕ بہٕ بیان کہِ کربلا نہ ہوتی تو کیا ہوتا۔ دپان نقن صٲب ییٚلہِ ممبرس پٮ۪ٹھ گٔے، بسم اللہ کوٚرُکھ، امہِ پتہٕ ووٚنُکھ، دوٚپُکھ، کربلا نہ ہوتی تو کیا ہوتا؟ دوٚپنکھ، جمعہٕچ نماز پرناوہن بودوارِ دۄہ اگر نہٕ کربلا ہوتی۔ اگر نہٕ کربلا گژھِ ہا کِہیٖنۍ، جمعہٕچ نماز ہٮ۪کہٕ ہن بودوارِ دۄہ پرنٲوِتھ۔ اگر کربلا نہ ہوتی، حلال کو حرام کیا جاتا، حرام کو حلال کیا جاتا۔ اگر کربلا نہ ہوتی تو آج دنیا میں یزید کا نام ہوتا، حسین کا نام نہ ہوتا، اگر کربلا نہ ہوتی۔ امام زین العابدین علیہ السلامس پرٛژھُکھ، دوٚپس، یا امام، جنگ گوٚو کربلاہس منٛز، کربلا گوٚو بپا، زیوٗن کٔمۍ؟ دوٚپنکھ، تُہۍ بوٗزِو اذان، اگر اذانہِ منٛز میٲنِس جد سُنٛد ناو آسہِ، تیٚلہِ زیوٗن اَسہِ۔ اگر تِہنٛدِس جد سُنٛد ناو آسہِ، تیٚلہِ زیوٗن۔ صداے اذان چھِ آز تہِ وَنان کہِ امام حسین علیہ السلام ہسا لٔب فتح کتہِ؟ کربلا کِس میدانس منٛز۔ تِم اصحاب و انصار، تِم اصحاب و انصار ہٮ۪تھ یِم کینٛہہ چھِ یہِ وَنان کہِ یا مولا، اَسہِ نہِ ژٕ پانس سۭتۍ۔ أسۍ حظ چھِنہٕ رنٛگس منٛز تِتھۍ کہِ أسۍ رلہو تۄہہِ سۭتۍ۔ أسۍ چھِ کرٛہِنۍ رنٛگس منٛز۔ سون یُس یہِ شکل چھِ، سون یُس یہِ بُتھ چھِ، یہِ چھَنہٕ سفید کینٛہہ۔ اَسہِ حظ چھِ جسمہٕ منٛز بدبوٗ یِوان، مگر أسۍ چھِ یژھان کہِ أسۍ یِمو ژےٚ سۭتۍ۔ آرام و آسٲیشہِ منٛز ٲسۍ أسۍ ژےٚ سۭتۍ، وٕنکیٚس چھِ ژےٚ پٮ۪ٹھ سختی، أسۍ یِمو ژےٚ سۭتۍ۔ یہِ چھِ جوان آسان۔ یہِ چھُ سُہ شعوٗر وول جوان آسان، ییٚمِس بیدٲری چھِ آسان، ییٚمِس تفکر چھُ آسان، ییٚمِس تدبر چھُ آسان، ییٚمِس اَتھ آیتہِ پٮ۪ٹھ نظر چھِ آسان کہِ اگر أکِس اِنسانَس پَنُن قوم تبدیٖل چھِ کَرُن، پروردگار عالم ہیٚکہِ نہٕ تٔمۍ سٕنٛز تبدیٖلی تیٖتِس کالَس کٔرِتھ، ییٖتِس کالَس نہٕ سُہ پانہٕ اِرادٕ کَرِ تہٕ پانہٕ اقدام کَرِ تہٕ برونٛٹھ کُن پَکہِ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ لہذا أمِس جوانس چھِ واریاہ ذمہٕ دٲری۔ اَسہِ چھِ جوان، اَسہِ چھِ ذمہٕ دٲری یہِ پنُن قوم وٕچھنُک۔ اگر کُنہِ ساتہٕ کٲنٛسہِ بُزرگن تہِ غلط کوٚر، پٔکۍ برونٛٹھ کُن ادبہٕ تہذیٖب سان، ووٚنُس، نہ حظ، یہِ حظ چھُ غلط گژھان۔ یہِ چھِ ژےٚ ذمہٕ دٲری۔ اگر ژےٚ وۄنۍ حق وٕچھُتھ، الحق رأیت، حق چھُ سُہ یُس ژےٚ وٕچھُتھ، والباطل سمعت، اگر کٲنٛسہِ ہٕنٛز کتھ بوٗزٕتھ، یہِ چھِ بٲطِل، ییٖتِس کالس نہٕ اَمِچ تحقیٖق کرکھ، ییٖتِس کالس نہٕ تصدیٖق گژھِ اَمِچ۔ وۄنۍ اگر ژےٚ حق أچھن برونٛٹھ کنہِ وٕچھُتھ، پتہٕ تُجِتھ نہٕ تتھ پٮ۪ٹھ آواز، تیٚلہِ چھُکھ ژٕ خطا کار۔ تیٚلہِ چھُکھ نہٕ دیٖن کِس دٲیرس منٛز کینٛہہ۔ تیٚلہِ چھُکھ نہٕ تِمن احکاماتن پٮ۪ٹھ عمل کران یِم پروردگار عالمن چانہِ خٲطرٕ بیان ٲسۍ کٔرمٕتۍ۔ تیٚلہِ چھُکھ نہٕ تِمن وتن پٮ۪ٹھ پکان یِمن وتن پٮ۪ٹھ پانہٕ محمد عربی حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم پٔکۍمٕتۍ۔ اللهم صل على محمد وآل محمد۔ لذا أمِس اِنسان أمِس اِنسان سٕنٛز یہِ نوجوٲنی، اَتھ چھِ أمِس اِنسانَس قدر کَرٕنۍ، اَتھ چھِ أمِس جوانَس قدر کَرٕنۍ۔ یہِ چھَس تَتھ وَتہِ منٛز صرف کَرٕنۍ، یۄس پروردگار عالمَس خۄشنوٗدی ہٕنٛز وَتھ گژھِ۔ تَتھ وَتہِ منٛز صرف کَرٕنۍ، یۄس رضا آسہِ بَنان پروردگار عالمَس سٕنٛز۔ تَتھ وَتہِ منٛز چھَس نہٕ پَنٕنۍ یہِ نوجوٲنی یا جوٲنی صرف کَرٕنۍ، یۄس غضبناک آسہِ پروردگار عالمَس، یا یۄس غضبناک کَرِ اہل بیت علیہم السلام۔ رسول اکرم صلی اللہ علیہ وسلم أکِس جایہِ ارشاد فرماوان کہِ اغتنم خمسا قبل خمس، پانٛژھ چیٖز زان ژٕ، چانہِ خٲطرٕ چھِ غنیٖمت، قبل از کہِ یِم پانٛژھ چیٖز نیرن ژےٚ برونٛٹھ کَنہِ۔ پانٛژھ چیٖز۔ تَتھ منٛز چھِ تِم گۄڈٕنیُکُے یہِ پوینٹ بیان کران، شبابک قبل ان ہرمک۔ پنٕنۍ جوٲنی زان ژٕ غنیٖمت قبل از کہِ ژٕ گژھکھ بُڑھاپس منٛز تبدیٖل۔ شٲعرٕ سُنٛد اکھ شعر تہِ آو مےٚ یاد، شٲعر چھِ بیان کران کہِ یہ دنیا بھی عجیب سرائے فانی دیکھی، یہاں کی ہر ایک چیز آنی جانی دیکھی۔ جو آ کے نہ جائے وہ بڑھاپا دیکھا، جو جا کے نہ آئے وہ جوانی دیکھی۔ جوٲنی درٛاے، یہِ نہ ہیٚکہِ نہٕ ژےٚ وۄنۍ واپس یِتھ۔ البتہ بُزرگی آیہِ، یہِ ژاے مےٚ واپس وۄنۍ، ییٖتِس کالس نہٕ پروردگار عالمس سۭتۍ مُلاقات یا ییٖتِس کالس نہٕ پروردگار عالمس سٕنٛز بارگاہہِ منٛز گژھان۔ شبابک اغتنم خمسا قبل ان خمس۔ پانٛژھ چیٖز زان ژٕ غنیٖمت، قبل از کہِ یِم پانٛژھ چیٖز یِن ژےٚ نِش دوٗر کرنہٕ۔ شبابک قبل ان ہرمک۔ پنٕنۍ جوٲنی زان ژٕ غنیٖمت، قبل از کہِ ژٕ گژھکھ چینج بُزرگی منٛز۔ وصحتک قبل سقمک۔ پنُن صحت، امیُک کر خیال ژٕ۔ اسلام چھُ امیُک اجازت دِوان۔ ژےٚ کوٚرُتھ مال حٲصِل، یہِ کر پننِس جسمس پٮ۪ٹھ صرف۔ اکھ کنجوس انسان، اکھ بخیل انسان، یُس مال حٲصِل چھُ کران، پتہٕ تھاوان جمع، اگر سُہ بٮ۪مار گژھِ، سُہ گژھِ نہٕ ڈاکٹرس نِش، تٔمِس چھُ باسان، یہِ مال ما چھُ مےٚ سٲرٕے۔ توے چھُنہٕ حض امیر المؤمنین امام حسن علیہ السلامس نصیحت کران نہج البلاغہس منٛز چھِ تتھ خطبس منٛز کہِ بخیل یُس ٲسی، کنجوس یُس ٲسی، تٔمۍ سٕنٛدِ دوستی نِش روزِ دوٗر۔ یہِ ہیٚکہِ کُنہِ ساتہٕ ژےٚ کٕنِتھ کُنہِ۔ تتھ چھِ مثال یِوان کہِ مُٹھۍ پھلہِ بدلہٕ کٕنہِ۔ چھَنہٕ حض؟ یہِ چھِ اکھ عام مثال کہِ یتھ ژھٕنہِ مُٹھۍ پھٔلِس کٕنِتھ۔ لہذا تتھ چھِ امیر المؤمنین تٔمِس ونان، بخیلس نِش روز دوٗر، کنجوسس نِش روز دوٗر۔ أمِس نِش ٲسہِ مال، مگر ییٚمہِ ساتہٕ ژےٚ مالٕچ ضروٗرت آسہِ، یہِ نہ دِیہِ نہٕ تَمہِ ساتہٕ۔ کیٛازِ؟ یہِ چھَنہٕ پننِس صحتس پٮ۪ٹھ خرٕچ کران، یہِ چھَنہٕ صحتس پٮ۪ٹھ، یعنی أمِس چھَنہٕ پنُن صحت ٹوٹھ کینٛہہ، بلکہِ أمِس چھِ پنُن یہِ مال، پنٕنۍ یہِ دولت، پنٕنۍ یہِ پوٗنٛجی۔ اتھ سۭتۍ چھِ یہِ محبت کران۔ سُہ دولت یتھ خٲطرٕ پانہٕ امیر المؤمنین علی ابن ابی طالب علیہ السلام فرماوان چھِ کہِ ییٚلہِ یہِ انسان ییٚمہِ دُنیا نیران چھِ، وُنہِ چھِ یہِ آسان نیرنَے۔ ییٚمہِ دُنیا چھِ وُنہِ یہِ آسان نیرنَے، وٲرثو چھِ آسان یپٲرۍ نِمٕژ وراثت تقسیٖم کٔرِتھ۔ چھِ حض؟ یہِ چھُ دُنیاہُک تقاضہٕ۔ مگر امیر المؤمنین یہِ تلخ حقیٖقت بیان کران، دپان چھُس نیرن والٮ۪ن، یہِ چھِ امیر المؤمنین اکہِ قبرستان نِش گُزران، تتٮ۪تھ چھِ سُہ مردن سۭتۍ کلام کران۔ دپان چھُ، سُہ چھِ اصحابن ونان امیر المؤمنین، دپان، بہٕ کرٕ وُنی کلام أمِس مردس سۭتۍ، بہٕ ونہٕ أمِس اتہِ کیٛاہ حال چھِ، ییٚتہِ دُنیاہُک حال ونس بہٕ، ییٚتہِ دُنیاہُک حال کیٛاہ چھِ۔ تتٮ۪تھ چھِ امیر المؤمنین ونان، دپان چھُس، اے مردٕ یُس قبرِ منٛز چھُکھ، اے انسان یُس قبرِ منٛز چھُکھ، ژٕ ییٚلہِ ییٚمہِ دُنیا درٛاوُکھ، وُنہِ اوسُکھ ژٕ نیرنَے، چٲنۍ یِم وٲرِث ٲسۍ، تِمو نِیِن چٲنۍ وراثت تقسیٖم۔ یتھ پٮ۪ٹھ ژےٚ کیٛاہ ٲسٕے ناز اوسُکھ کران کہِ یہِ دولت کٔر مےٚ جمع، یہِ لگہِ مےٚ بکار، مگر پانس پٮ۪ٹھ کٔرٕتھ نہٕ خرٕچ کِہیٖنۍ۔ پانس پٮ۪ٹھ خرٕچ کرنُک مطلب چھَنہٕ یہِ، اکھ جملہٕ وَنہٕ بہٕ بیٚیہِ یَتَتھ، پانس پٮ۪ٹھ خرٕچ کرنُک مطلب چھَنہٕ یہِ کہِ اِنسانس نِش چھِ زٔمیٖن آسان، چھِنہ زٔمیٖن آسان۔ آز چھِ اکھ عام ٹرینڈ چلیومُت کہِ زٔمیٖن کنالا کُن، خانٛدر کوٚر، زٔمیٖن کنال کُن تہٕ مکان بنوو، چھِنہ حض؟ یہِ تہِ چھِ اکھ کربلُک پیغام۔ یہِ چھَنہٕ تُہُنٛد خرٕچ کرنہٕ خٲطرٕ، یہِ چھِ تۄہہِ نِش امانت اکھ۔ اتھ امانتس چھنہٕ تۄہہِ خیانت کرٕنۍ۔ میون ٹاس درٛاوُس، یُس نیکسٹ جنریشن یی، تٔمِس ٲسۍتن کینٛہہ یا متہٕ ٲسۍتن، نہ، یہِ چھِ ژےٚ نِش امانت اکھ چیٖز اکھ۔ لہذا امیر المؤمنین علی ابن ابی طالب علیہ السلام۔ سۭتۍ کلام کران، دپان چھُس، یِم ژےٚ زوجہ ٲسی، تِمو ہسا کوٚر دوٚیِم نکاح۔ اتھ پٮ۪ٹھ تہِ اوسُے ژےٚ ناز، تِمو نیوٗ دوٚیِم نکاح کٔرِتھ۔ امیر المؤمنین أمِس اکھ اکھ کتھ ونان، اکھ اکھ کتھ ونان، اکھ اکھ کتھ ونان۔ یُس ژےٚ محل کھڑا اوسُتھ کوٚرمُت، تتھ تہِ گٔے تقسیٖم۔ یِم ژےٚ بدل جایہِ زٔمیٖنس 5 کنال یا 10 کنال ٲسِتھ ہیٚتمٕتۍ، تِمن تہِ گٔے تقسیٖم۔ ژٕ وَن تہٕ مےٚ وۄنۍ قبرِ ہُنٛد حال کیٛاہ چھُ؟ اگر ژٕ قبرِ منٛز چھُکھ، اَتیُک حال کیٛاہ چھُ؟ اَمہِ پتہٕ چھُ امیر المؤمنین علی ابن ابی طالب علیہ السلام مخاطب گژھان یِمن پننٮ۪ن صحابین، دپان چھُ، اگر پروردگار عالم ییٚمِس مردس حکم دی کہِ ژٕ کر کلام امیر المؤمنین علی ابن ابی طالب علیہ السلامس سۭتۍ، یہِ دی فقط اور فقط اکھ جواب کہِ قبرِ منٛز چھُنہٕ کِہیٖنۍ مگر فقط اور فقط یہِ پرہیزگٲری تہٕ أمِس اِنسان سٕنٛدۍ اعمال یِم أمۍ ییٚمہِ دُنیا نِمٕتۍ چھِ۔ لہذا اغتنم خمسا قبل ان خمس، پانٛژن چیٖزن ہٕنٛز کیٛاہ کر ژٕ؟ حفاظت کر، قبل از کہِ یِم پانٛژھ چیٖز ژلن ژےٚ نِش دوٗر۔ یتھ منٛز گۄڈٕنیُک چیٖز چھِ جوٲنی ہٕنٛز قدر کر ژٕ، قبل از کہِ ژٕ گژھکھ بُڈٕ۔ دوٚیِم چیٖز چھِ کہِ صحتُک خیال تھاو، قبل از کہِ ژٕ گژھکھ بٮ۪مار۔ ترٛیٚیِم چیٖز چھِ وغناک قبل فقرک۔ وٕچھ حظ، ترٛیٚیِم چیٖز، یُس یہِ اِنسان چھُ، یہِ چھُ واریاہ ثروت مند آسان، دولت مند آسان۔ دپان چھُس کہِ غناک، ییٚلہِ ژٕ غنی آسکھ، ییٚلہِ ژٕ مالدار آسکھ، تَمہِ ساتہٕ کر ژٕ اَمِچ حفاظت۔ اَمِچ حفاظت آسہِ یِتھ پٲٹھۍ یہِ اِنسان کران کہِ اگر پروردگار عالمہٕ سٕنٛزِ وَتہِ منٛز کینٛہہ صرف کوٚرُن، تی چھُس موجوٗد۔ اگر پروردگار عالمہٕ سٕنٛزِ وَتہِ منٛز کینٛہہ دیُتُن، تی چھُس موجوٗد۔ اگر یتیٖمس پٮ۪ٹھ کینٛہہ خرٕچ کوٚرُن، تی چھُس موجوٗد۔ اگر پروردگار عالمہٕ سٕنٛز کانٛہہ کٲم انجام دِژٕن، تی چھُس موجوٗد۔ اگر دُنیہٕچ کانٛہہ تِژھ کٲم انجام دِژٕن، یُس امہِ دُنیہکٮ۪ن لوٗکن خٲطرٕ فٲیدٕ مند آسہِ، تی چھُس موجوٗد۔ قبل ان فقرک، قبل از کہِ ژٕ بنکھ فقیٖر۔ لہذا پنُن غنی یہِ نہ روزکھ نہٕ ژٕ ہمیشہِ کینٛہہ۔ لہذا فقیٖر بننہٕ برونٛٹھ برونٛٹھ کر حفاظت امہِ غنی آسنٕچ۔ وفراغک قبل ان شغلک۔ دپان چھُس، فٲرغ چھُکھ ژٕ، اکھ یلہٕ انسانا چھُکھ، کر تِم کامہِ یِم خوشنوٗدی بنن اہل بیت علیہم السلامن ہٕنٛز۔ پکھ تتھ وتہِ پٮ۪ٹھ یۄس پروردگار عالمن وتھ چھے ؤنمٕژ۔ وُنہِ چھُکھ ژٕ یلہٕ، قبل ان شغلک۔ قبل از کہِ ژٕ گژھکھ کُنہِ کامہِ منٛز مشغوٗل، یِم ژےٚ فراغتٕکۍ لمحات ٲسی، تِم یِنَے نہٕ ژےٚ واپس کینٛہہ۔ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ امیر المؤمنین علی ابن ابی طالب علیہ السلام یِمن لمحاتن ہُنٛد ذِکر کران نہج البلاغہس منٛز کیٛاہ؟ الفرصة تمر مر السحاب، کہِ فرصتٕکۍ لمحہٕ چھِ یِتھَے پٲٹھۍ اِنسانس نِش گُزران، یِتھ پٲٹھۍ اَسہِ پٮ۪ٹھ کنۍ کیٛاہ، یُس یہِ اوٚبُر آسان چھُ، یہِ چھُ گُزران، یہِ چھُ گُزران، گُزریو اوٚبُر۔ لہذا یُس یہِ زندگی ہُنٛد موقعہٕ ژےٚ میوٗلُے، امِچ کر ژٕ حفاظت۔ قبل از کہِ ژٕ گژھکھ کُنہِ کامہِ منٛز مشغوٗل، یا قبل از کہِ موت و حیات چھِ پروردگار عالمہٕ سٕنٛدٮ۪ن اتھن منٛز، قبل از کہِ ژٕ گژھکھ ییٚمہِ دُنیا۔ لہذا یُس ژےٚ یہِ فراغتٕکۍ لمحات ٲسی، یِم کر ژٕ صحیح پٲٹھۍ خرٕچ۔ پتہٕ پوٗنٛژِم چیٖز، وحیاتک قبل موتک، کہِ پننہِ زندگی ہٕنٛز حفاظت کر، پننہِ زندگی ہٕنٛز حفاظت کر، یا پنٕنۍ زندگی ہُنٛد اصل مقصد سمجھ کہِ ژٕ یتھ دُنیاہس منٛز آوُکھ، آوُکھ کیٛازِ؟ پروردگار عالمن سوٗزُکھ کیٛازِ؟ قبل ان موت، قبل از کہِ ژٕ کرکھ ملاقات موتس سۭتۍ۔ یُس یہِ جوان چھِ، أمِس چھِ واریاہ ذمہ دٲری آسان۔ یُس یہِ جوان چھُ، یِہوٚے ہیٚکہِ اَتھ قومَس بیدار کٔرِتھ۔ یُس یہِ جوان چھُ، یِہوٚے ہیٚکہِ اَتھ قومَس سمجھٲیِتھ کہِ امام حسین علیہ السلام کیٛازِ درٛاو مدیٖنہٕ پٮ۪ٹھ کربلا۔ جبکہِ امام حسین علیہ السلامن کوٚر پانہٕ بیان کہِ بہٕ کَمہِ مقصد درٛاوُس۔ امام حسین علیہ السلامن دِتۍ بارہا خطبات۔ پکان پکان دِتۍ امام حسین علیہ السلامن خطبات۔ کربلاہس منٛز دِتۍ امام حسین علیہ السلامن خطبات، یِم کِتابن منٛز بیان چھِ آمٕتۍ کرنہٕ۔ تتھ منٛز کوٚر امام حسین علیہ السلامن پننہِ نیرنُک مقصد بیان۔ یُس یہِ جوان، یہِ گژھِ بیدار آسُن، یہِ گژھِ ہوشیار آسُن۔ تِتھے پٲٹھۍ گژھِ یہِ جوان بیدار تہٕ ہوشیار آسُن، یِتھ پٲٹھۍ أسۍ وٕچھان چھِ حال حالٕے واقعہ اَسہِ برونٛٹھ کَنہِ کہِ کِتھ پٲٹھۍ أکۍ لۄکٕٹۍ مُلکَن یتھ پٮ۪ٹھ نہٕ کانٛہہ انسان تصور ہیٚکہِ ہا کٔرِتھ کہِ یہِ تہِ چھا سُہ مُلک یُس کٲنٛسہِ سپر پاور مُلکس پٮ۪ٹھ حملہٕ ہیٚکہِ کٔرِتھ۔ مگر نہ، تتِکۍ جوان ٲسۍ بیدار، تتِکۍ جوان ٲسۍ ونان، آ، ما ملت شہادت، أسۍ حض چھِ تتھ ملتس سۭتۍ تعلق تھاوان یِم شہادت دِوان چھِ، ما ملت امام حسین علیہ السلامس تام۔ أسۍ حض چھِ تتھ ملتس سۭتۍ تعلق تھاوان یُس امام حسین علیہ السلام سٕنٛز ملت چھِ۔ أسۍ حض چھِ تتھ وتہِ سۭتۍ تعلق تھاوان یُس امیر المؤمنین علی ابن ابی طالب علیہ السلام سٕنٛز وتھ چھِ۔ امیر المؤمنین علی ابن ابی طالب علیہ السلامن ییٚلہِ وُچھ کہِ دیٖنس پٮ۪ٹھ آیہِ آنچ، امام حسین علیہ السلام آو میدانس منٛز پانہٕ۔ امام حسین علیہ السلامس اگر کُنہِ ساتہٕ باسیو کہِ دیٖن بچہِ میانہِ صبر کرنہٕ سۭتۍ، امام حسین علیہ السلامن ترٛوو پنُن حق أتی، مگر صبر کوٚر۔ چھا امام حسین علیہ السلام چھِ، امام علی علیہ السلام چھُ خطبہ شکشکیہ، خطبہ شکشکیہس منٛز بیان کران، یُس خلافت امیر المؤمنین علی ابن ابی طالب علیہ السلامس نِیَکھ، تمہِ ساتہٕ تتھ منٛز بیان کران کہِ مےٚ سمجھ بہتر کہِ صبر چھِ میانہِ خٲطرٕ راہ نجات، لہذا مےٚ کوٚر صبر۔ اکھ مرد مجاہد، اکھ عام انسان، ییٚمۍ سُنٛد نہٕ تصور ہیٚکہِ دُنیا کٔرِتھ، مگر سُہ انسان تٔمۍ پھِروٲے پننٮ۪ن اونٛگجن پٮ۪ٹھ سپر پاور۔ کٔمۍ سۭتۍ؟ ییٚلہِ قوم سۭتۍ اوس۔ گۄڈٕ پروردگار عالم سۭتۍ آسُن، تِتھَے پٲٹھۍ یِتھ پٲٹھۍ اَتھ آیتہِ منٛز بیان چھُ کوٚرمُت کہِ ان اللہ لا یغیر ما بقوم حتی یغیروا ما بانفسہم، تیٖتِس کالس کرِ نہٕ پروردگار عالم امہِ قومٕکۍ حالات تبدیل کِہیٖنۍ، ییٖتِس کالس نہٕ ژٕ حرکت کرکھ۔ ژٕ اگر حرکت کرکھ، خداے کری ژےٚ برکت۔ لہذا ایرانن یوٚژھ یہِ کہِ أسۍ ہا گژھو تبدیل گژھٕنۍ، تِم پٔکۍ برونٛٹھ کُن، پروردگار عالمن کوٚر تِہُنٛد تقدیٖر تبدیل۔ واریاہ چھِ یہِ آسان ونان کہِ اے، چھُ قسمتٕچ خیر، قسمتس منٛز یہِ لیکھِتھ آسہِ تی بنہِ۔ نہ، تیٚلہِ کرِ ہا نہٕ پروردگار عالم یہِ آیت بیان کِہیٖنۍ کہِ ان اللہ لا یغیر ما بقوم حتی یغیروا ما بانفسہم۔ اگر تمام چیٖز أتھۍ ماتحت آسن، قسمتس ماتحت آسن، أمِس انسانس چھِ پانہٕ پنُن تقدیٖر، پانہٕ پنُن قسمت پٮ۪وان بناوُن۔ تیٚلہِ وَنہِ ہا امام حسین علیہ السلام تہِ، ضروٗرت چھَنہٕ تور گژھنٕچ کِہیٖنۍ۔ یا امام حسن علیہ السلام تہِ فرمایہِ ہا یی۔ یا امام علی علیہ السلام فرماوہن یی۔ یا جناب فاطمۃ الزہرا سلام اللہ علیہا فرمایہِ ہا یی۔ ییٚمۍ بارہا ہر وقت دفاع، ییٚمِس مدافع ولایت تہِ چھِ وَنان، ییٚمۍ دفاع کوٚر امیر المؤمنین علی ابن ابی طالب علیہ السلام سُنٛد۔ یہِ چھُ کربلہُک پیغام۔ یِہوٚے کربلہُک پیغام ییٚلہِ أکۍ قومن اپنو، یِہوٚے پیغام ییٚلہِ أکۍ لۄکٕٹۍ قومن تَمہِ برونٛٹھ، تَمہِ لۄکٕٹۍ لۄکٕٹۍ مُلک تہِ چھِ، لبنان وٕچھو، سیٖریا وٕچھو، یمن وٕچھو، عراق وٕچھو، شام وٕچھو، تَتھ منٛز کِتھ پٲٹھۍ چھِ وٕنکیٚس سٲنۍ جوان؟ پروردگار عالم کٔرِنکھ فتح و نصرت عطا۔ تِم جوان کِتھ پٲٹھۍ چھِ وٕنکیٚس لڑان؟ تِم چھِ وَنان، ؤلِو، مٲرِو اَسہِ، مگر أسۍ دِمو نہٕ دیٖنَس پٮ۪ٹھ آنچ یِنہٕ کِہیٖنۍ۔ تِم چھِنہٕ پنٕنۍ۔